پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ عالمی برادری چھُ کٔشیٖرِ ہٕنٛدِس مسلس تہٕ موجودٕ سنگین صورتحالس پٮ۪ٹھ غفلت ترٲوِتھ بیدار سپدنٕچ ضرورت، تاکہِ بھارتٕکۍ ناپاک عزائم رلن خاکس۔ اتھ بہترِ تاناشاہ نریندر مودیَس میلہِ پننٮ۪ن جرائمن ہُنٛد سزا، تِکیازِ جبر تہٕ غٲر انسٲنی پالیسی تحت چھُ نریندر مودی کٲشرِس عوامس غلام بناونٕکۍ داو آزماوان، حالانکہ کٲشرِ عوام کہِ طرفہٕ 71 ؤرین ہٕنٛز تٲریٖخی جدوجہد تہٕ قربٲنین تحت حقِ آزٲدی ہُنٛد مطالبہٕ جٲری تھاوُن تہٕ دوٚیِم، 5 اگست 2019 مودی سٕنٛز کشمیر دشمن پالیسی مسترد کٔرِتھ یہِ واضح کرُن کہِ أسۍ روزو پننِس عظیٖم موقعس پٮ۪ٹھ قٲیِم۔ تۄہہِ گژھِ ژیژس آسُن کہِ نریندر مودی چھُ پننہِ مجرمانہٕ تہٕ یچھ پالیسی سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد خصوٗصی درجہٕ کیو کٲشرٮ۪ن ہٕنٛدۍ شہری حقوٗق ختم کران۔ مودی سٕنٛدۍ یِم داو چھِ عالمی قوانینن تہٕ اقوام متحدہ کہِ چارٹرٕچ سنگین خلاف ورزی۔ یِہوٚے چھُ وجہ کہِ اقوام متحدن بوو بھارتٕچ اتھ کشمیر دشمن پالیسی پٮ۪ٹھ پتھ کُن واریاہہِ پھِرِ تشویش تہٕ کہیہ لٹہِ آیہِ مقبوضہٕ ریاستس اندر بھارتٕکہِ طرفہٕ ورتاونہٕ یِنہٕ والٮ۪ن جرائمن پٮ۪ٹھ دستاویز تہِ تیار کرنہٕ۔ اوے چھُ کٲشرٮ۪ن پنُن برحق آسنُن حوصلہٕ تہِ دِوان تہٕ یقین تہٕ پژھ تہِ کہِ بھارتس چھُ ٲخٕر پننٮ۪ن جرائمن ہُنٛد سزا تُلُن تہٕ کٔشیٖرِ منٛز نٮ۪بر نیرُن۔ تہٕ عالمٕکۍ الحادی مُلک تہٕ ادارٕ ہٮ۪کن نہٕ پرٛٮ۪تھ ساتہٕ تہٕ ہمیشہٕ بھارتس یِنہٕ والہِ سزا نِش بچٲیِتھ، ییٚلہِ زن تٲریٖخس منٛز تہِ بارہا یہِ وٕچھنہٕ چھُ آمُت کہِ اتھٕ کھۄر واینہٕ باوجوٗد پیوٚو ظٲلمن تہٕ غٲصبن ٲخٕر پننٮ۪ن جرائمن ہُنٛد سزا تُلُن تہٕ تِم بنیٛاے دُنیا خٲطرٕ عبرتُک نِشان۔